اسلام علیکم ٹاٹھو بچو، بہس تہد شمیم سر بی استقبال کرن پنہ یت یوٹیوب چینلہ مز یت زن ناو برین سٹرامنگ نالج آز کس یت ویڈیوس مز پرو اس کلاس فورتھ کشر کتاب ہند ستم سبق سبقس ناو کھر یہ بیسکلی اخ نظم یس زن لچھمز محمد امین کامل صبن تو چلو وچھو محمد امین کامل صب کیا ونان امس کھرس متعلق شاباش گوبر گور کی الفاظ یم زن ات نظم مز استعمال آمت کر گور وچھو اس یمے اوگل دوگل اوگل دوگل گو ژھوٹ تو موٹ دویم چھ ژس ژس گو خوف ڈر ٹھیک چھا وسیت گژھن تریم چھ کریٹھ کریٹھ گو مزر ٹھیک چھا اس تکلیف واتنائی لٹھ لٹھ گئی چوب دین لائن لٹھ دین دب گو دب گژھن پتھر پیون تو رب رب گو شرمند گژھن مند چھ ہینگو مینگو روس اوگل تھوگل نوس دپن امیل کامل صاحب دپن یہ ہینگو مینگو روس اس یہ کھر امس نہ ہینگے تو نس مینگے مینگہ گئی مطلب امس دماغی نمس دماغی تو نمس ہینگے تو یہ اوگل دوگل نوس ہو یعنی کہ یہ موٹ تو ژھوٹ نسان دور نس نوان ژور دپن نہ یہ گسان دور تو نمس نوان ژورے امس چھن ژورن ہند نن خطرہ تہ ژور کرنس تہ کیا نت ٹھیک چھا ٹانگ دیوان زیٹھ کنن کھران کریٹھ دپن ٹانگ دیوان یہ بڑ خطرناک زیٹھ تو کنن کھران کریٹھ یم ٹانگ ام سچ کنن کھران ام سچ کنن زر پیوان ادن یوان ٹھٹھ ساس دتس لٹھ دپن اد امس دت ساس لٹھ امس لیتو خبر کوتا امس دتو خبر کتا چوب امس چھن گرینا گژھان امس چھن کہین گژھان امو چوبو سہ تہ لر یمس نیر تس چھ خدا شے دپن لر یمس نیر تس چھ خدا یمس یہ لر نیر تس خدے حافظ تس خدے حفاظت کرن وول تاز یمس یہ لر نیر تس کی نت کی نقصان واتن نچان پاس نچان ژاس دپان لر یمس یہ نیر یہ نچان یہ پاس پاس وچن گو لحاظ کر لحاظ وچان سہ چاہے استن منسٹر سہ چاہے استن ڈی سی لر یمس یہ نیران تس چھ لحاظ وچان کہین نچان ژاس تو نہ ژاسی کر نہ آواز کر اس زن پائے لگ ہے کہ یہ سا کھر ہسا آو دکس نے آس وار توت انس چار اگر نے دکس وار تیس اگر نے لائنس وار تیس توت کی نت کی دلیل کی نت کا نقصان واتن یہ انسانس شاباش گوبر کال اگر زاو صبح لگتس کھار دپن کال اگر زاو کال اگر یہ زی صبح کھارتس کوئنٹلن مز وزن ٹھیک چھا نچان نچس گھان ژس نچ ونان بس ژس گژھن گو خوف یعنی کہ نچس گھان خوف کن چیز ہے بہ مر وی مے مہ بور زیادہ تو نچ ونان یہ بس نچ یہ ون پنس مالکس ہے بس کر سا نت مہ کھار وی بی بار ٹھیک چھا نچس گھان دب نچس گھان رب نمس دبی گھان تو نمس ربی گھان دب گھن گو وسط پیون پتھر پیون نمس دبی گھان تو نہ شرمند گھان رب گھن گو شرمند گھن نہ مند چھن ٹھیک چھا نمس دماغ نمس ہینگ تو یہ اوگل تھوگلا اوگل دوگل گو یہ موٹ تو ژھوٹ بیمس شرمندگی گھان تو نہ مند چھان ڈیئر سٹوڈنٹس مے امید کہ تھی آسو یہ پھرت مزہ آمت یتھی مزید ویڈیوز وچنے خاطر کرو سون چینل سبسکرائب بیو پنن دوستن سیت تہ شیئر دیو اجازت اللہ حافظ